ساینسی تحقیق چھُ، زلزل کر چھُ یِوان؟ ساینس چھُ ونان، ییٚلہِ پلیٹ زٕ ٹکرن زٔمیٖنس منٛز، پتہٕ چھُ زلزل یِوان۔ اما جان عائشہ صدیقہ رضی اللہ عنہا، تِمن آو پرٛژھنہٕ، اما جان، زلزل کر یِوان زٔمیٖنس؟ اما جان عائشہ صدیقہ چھِ فرماوان، ییٚمہِ ساتہٕ یتھ پاک سرزمینس پٮ۪ٹھ نوجوان تہٕ نوجوان کورِ دِن دہاڑے بدکاری منٛز چھِ مبتلا گژھان، پھر اللہ تعالیٰ اس زمین کو جھنجھوڑ دیتا ہے، زلزلہ لاتا ہے۔ کیازِ؟ یہِ سرزمین چھِ پاک، یہِ چھُ منزہ۔ یتھ زمینس پٮ۪ٹھ چھِ قدم پیمٕتۍ آدم علیہ السلامن ہٕنٛدۍ، یتھ زمینس پٮ۪ٹھ چھِ قدم پیمٕتۍ ابراہیم خلیل اللہ، موسیٰ کلیم اللہ، عیسیٰ روح اللہ، محمد رسول اللہ، ابا بکر صدیق، عمر فاروق، عثمان غنی، علی المرتضیٰ، ابو حنیفہ، امام مالک، امام شافعی، امام احمد بن الحنبل، امام بخاری، امام مسلم، امام نسائی، امام ترمذی، یتھ پٮ۪ٹھ چھِ محدثین، مفسرین ہٕنٛدۍ قدم پیمٕتۍ۔ بالخصوص کٔشیٖرِ ہٕنٛز سرزمین، یتھ چھِ ونان پِروٲڑ۔